مگر جوٲنی متعلق آسٮ۪س خاص سوال، نَتہٕ آیو تَتھ منٛز جوٲنی تہِ، تَتھ منٛز آیو لۄکچار تہِ، تَتھ منٛز آیو بُجَر تہِ، مگر جوٲنی متعلق پِرٛژھٮ۪س رۄبُ العالمیٖن خاص، وَن شبابِہی فیٖما ابلا، کَپٲرۍ گُزٲرِتھ یہِ جوٲنی؟ وۄنۍ زَن دَپہِ ہے اَکھ اِنسان ہے تھاو سا بہٕ کَرٕ نہٕ وۄنۍ علمٕے حٲصِل، رۄبُ العالمیٖنٕے پِرٛژھِ پَگاہ علمَس پٮ۪ٹھ علم کوٗتاہ اوسُے، تَتھ کۭژاہ عمل واتنَس، یِمَن تَرِ ہا پَتہٕ فِکرِ اَمہِ وِزٮ۪ن، خواب تھا جو کُچھ کہِ دیکھا جو سُنا افسانہ تھا، مگر سُہ وقت آسہِ گوٚمُت ییٚلہِ قیامت گژھِ نہ پگاہ برپا، فرمو رسول اللہ صلی اللہ علیہ وسلم لا تزول قدم ابن آدم حتا یسأل عن خمسہ، کہِ أکِس اولادِ آدمہٕ سٕنٛدۍ قدم ہِلَن نہٕ تیٖتِس کالَس ییٖتِس کالَس نہٕ رۄبُ العالمیٖن پانٛژَن سوالَن ہِنٛدۍ جواب ہیٚیَس، کہِ تِم کَم پانٛژھ سوال پِرٛژھٮ۪س رۄبُ العالمیٖن أمِس بَندَس، أمِس شخصَس؟ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ أمِس شخصَس یی گۄڈنیُک سوال پِرٛژھنہٕ اَن عُمرِ ہی، عُمرِ مُتعلِق پِرٛژھٮ۪س رۄبُ العالمیٖن شخصا عُمر دِژمَے، فیٖما اَفنا، کَپٲرۍ کٔرٕتھ یہِ عُمر خرٕچ، کیٛاہ کوٚرُتھ اَتھ عُمرِ اَندَر؟ اَمہِ پَتہٕ پِرٛژھٮ۪س رۄبُ العالمیٖن دٔیِم سوال، وَن شبابِہی فیٖما ابلا، شخصا جوٲنی تہِ دِژیمَے، کیٛاہ کَریو تَتھ جوٲنی؟ اگر اِنسان غور کَرِ اَمہِ سوال گۄڈٕ، یُس سوال رۄبُ العالمیٖن کَرٮ۪س عُمرِ مُتعلِق، تٔتھۍ سوالَس منٛز آیہِ جوٲنی تہِ، مگر جوٲنی مُتعلِق آسٮ۪س خاص سوال، نَتہٕ آیو تَتھ منٛز جوٲنی تہِ، تَتھ منٛز آیو لۄکچار تہِ، تَتھ منٛز آیو بُجَر تہِ، مگر جوٲنی مُتعلِق پِرٛژھٮ۪س رۄبُ العالمیٖن خاص، وَن شبابِہی فیٖما ابلا، کَپٲرۍ گُزٲرِتھ یہِ جوٲنی؟ اَمہِ پَتہٕ پِرٛژھٮ۪س رۄبُ العالمیٖن ترٛیٚیِم سوال، وَن مالِہی فی وَن مالِہی مِن عین اِختصبہ، شخصا یہِ مال دِژونَے رۄبَن، کَپٲرۍ اوٚنُتھ، کَپٲرۍ خرچُتھ، وفیٖما اَنفقہ، کیٛاہ کوٚرُتھ اَتھ مالَس سۭتۍ؟ رۄبَن دیُتنَے مال، کیٛاہ کوٚرُتھ اَتھ مالَس سۭتۍ؟ مال کَتہِ اوٚنُتھ، مال کَپٲرۍ خرچووُتھ؟ یہِ پِرٛژھٮ۪س رۄبُ العالمیٖن ترٛیٚیِم تہٕ ژوٗرِم سوال. اَمہِ پَتہٕ پِرٛژھٮ۪س رۄبُ العالمیٖن پوٗنٛژِم سوال، وَن عِلمِہی، شخصا رۄبُ العالمیٖن دِژے، رۄبُ العالمیٖنَن دِژانے ژےٚ علم تہِ، رۄبُ العالمیٖن دِژانے ژےٚ علم تہِ، مازا عَمِلَ، تَتھ علمَس پٮ۪ٹھ کۭژاہ عمل ٲسٕے؟ وۄنۍ زَن دَپہِ ہے اَکھ اِنسان ہے تھاو سا بہٕ کَرٕ نہٕ وۄنۍ علمٕے حٲصِل، رۄبُ العالمیٖنٕے پِرٛژھِ پَگاہ علمَس پٮ۪ٹھ علم کوٗتاہ اوسُے، تَتھ کۭژاہ عمل ٲسٕے؟ مگر تَتھ تہِ پِرٛژھٮ۪س رۄبُ العالمیٖن شخصا اگر طاقت اوسُے علم حٲصِل کَرنَس، کیٛازِ کوٚرُتھ نہٕ حٲصِل؟ یِہوٚے آسہِ سُہ مقام تِمَن لُکَن خٲطرٕ یِم زَن رۄبُ العالمیٖن سٕنٛدۍ باغی آسَن بَنیمٕتۍ، کہِ اَمہِ وِزِ کَرہَن یِم حسرت کہِ رۄبا اَسہِ سوز تہٕ دُنیاہَس اَندَر واپَس، یِمَن تَرِ ہا پَتہٕ فِکرِ اَمہِ وِزٮ۪ن، خواب تھا جو کُچھ کہِ دیکھا جو سُنا افسانہ تھا، مگر سُہ وقت آسہِ گوٚمُت، یِم وَنہٕ ہن اَمہِ وِزِ رۄبَس، رۄبا اَسہِ سوز تہٕ واپَس دُنیاہَس اَندَر، تِکیٛازِ أسۍ کَرہو چٲنۍ، أسۍ بَنہو چٲنۍ صالح بَند، مگر وقت آسہِ گوٚمُت، اِسلیے مگر رۄبَس، رۄبا اَسہِ تہِ دُنیاہَس منٛز ہِدایت، اِسلیے مگر رۄبَس، رۄبا ییٚلہِ اَسہِ نِکھ ییٚمہِ دُنیا، ییٚلہِ سون موت آسہِ، سون اِختِتام آسہِ، یہِ گژھِ آسُن ایٖمانَس پٮ۪ٹھ، یہِ گژھِ آسُن رُت اِختِتام، یہِ گژھِ نہٕ سُہ اِختِتام آسُن کہِ یہِ بَنہِ بیٚیِس خٲطرٕ عبرت، رۄبَس رۄبَس منٛگو کہِ رۄبا اَسہِ دِ ہدایت، اَسہِ دِ پنٛنِس دیٖنَس پٮ۪ٹھ پَکنُک توفیٖق، اَسہِ بَناو پانٛژھ وقت نٮ۪ماز پَرَن وول، رۄبُ العالمیٖنَس آسو ہر وِز یِہوٚے دُعا منٛگان کہِ رۄبا اَسہِ کَر ہدایت، ییٚلہِ اَسہِ ہدایت کوٚرُتھ، اَمہِ پَتَن رۄبا ییٚلہِ اَسہِ کُن ہدایت کوٚرُتھ، ییٚلہِ اَسہِ ہدایت کوٚر، اَمہِ پَتہٕ أسۍ رسول اللہ صلی اللہ علیہ وسلم منٛگان، ییٚلہِ اَسہِ ہدایت کوٚرُتھ، لا تُزِ کُلوٗ بَنا بعد اِز ہدیتنا وہب لنا مِن لدُنکا رحمہ اِنَّکا انتَ الوہاب، رۄبا اَسہِ ڈٲلۍزِ نہٕ ہدایتہِ پٮ۪ٹھ کینٛہہ، اَمہِ ژےٚ آسٮ۪تھ اَسہِ ہدایت کوٚرمُت، اِسلیے رۄبُ العالمیٖنَس گژھِ ہدایتہِ پَتہٕ یہِ دُعا منٛگُن کہِ رۄبا میون دِل تھاو پنٛنِس اِطاعتَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ۔